نماز چھِ أسۍ پرانٕے، مگر نمازن سۭتۍ سۭتۍ چھِ بیٛاکھ چیٖز اَسہِ أکِس مُسلمانس خیال تھاوُن۔ اللہ تعالیٰ ہن چھِ مےٚ پٮ۪ٹھ نماز پرنہٕ سۭتۍ سۭتۍ بیٛاکھ ذمہ دٲری دِژمٕژ۔ سۄ ذمہ دٲری چھِ، اللہ تعالیٰ چھِ مےٚ کُنہِ وِزِ آزماوان مالی اعتبار۔ مال دِتھ أکِس مُسلمانس، أکِس اِنسانس ییٚلہِ اللہ تعالیٰ دولت چھِ دِوان، یہِ دولت چھِ پتہٕ أمۍ سٕنٛدِ خٲطرٕ آزمٲیش تہِ آسان۔ گۄڈٕنیتھ چھِ یہِ ذہنس منٛز تھاوُن کہِ مال، دولت، اتھ کُن چھُ أکِس اِنسان سُنٛد دِلی تعلق آسان۔ یہِ چھُ مٲیِل گژھان باے نیچر کہِ بہٕ گوٚژھُس یوٗت نہٕ تیوٗت مال جمع کرُن۔ مال چھِ، اَمیُک مادٕے چھُ مٲیِل گژھُن۔ اِنسان سُنٛد فطرتٕے چھِ، یہِ چھُ یژھان بہٕ گوٚژھُس دۄہ کھۄتہٕ دۄہ گروتھ کرُن، بہٕ گوٚژھُس دۄہ کھۄتہٕ دۄہ بڑُن مالی اعتبار۔ راتھ یۄس مےٚ پوزیشن ٲس، آز گوٚژھ تَمہِ برونٛہہ پکُن۔ آز یۄس مےٚ پوزیشن چھِ، پگاہ گوٚژھُس أزکہِ کھۄتہٕ زیادٕ برونٛہہ پکُن باقیَس۔ مگر یاد پزِ تھاوُن، بُزرگن ہُنٛد بڑٕ چھُ آسان آزموٗدٕ تہٕ تجربہٕ یافتہٕ کلام۔ سۄنہٕ سُنٛد یُس اکھ پونٛسہٕ اوس آسان پرٛٲنِس زمانس منٛز، اتھ ٲسۍ ونان دیٖنار، رۄپیہِ ہُنٛد۔ دیٖنار، یہِ چھُ ژورو لفظو سۭتۍ، دال، یے، نوٗن، الف، را، پانٛژھ الفاظ، حرف چھِ اتھ منٛز یِوان۔ دپان، دیٖنارس منٛز اگر لاسٹٕکۍ ترٛےٚ حرف یَلہٕ ترٛاوو، نوٗن، الف تہٕ رے، لاسٹٕکۍ زٕ حرف اگر یَلہٕ ترٛاوو، الف تہٕ رے، گۄڈٕنِکۍ ترٛےٚ حرف روزن دال، یے تہٕ نوٗن، سُہ گوٚو دیٖن۔ کیٛاہ گوٚو؟ کہِ اِنسان اگر مال کمایہِ تَمہِ طریٖقہٕ سان یُس فرموٗدات تہٕ پسندیٖدہ چھُ اللہ تعالیٰ ہس، تیٚلہِ چھِ یہِ مالدٲری اِنسانس خٲطرٕ دیٖن بنان۔ یہِ مال چھُنہٕ أمۍ سٕنٛدِ خٲطرٕ وبال بنان۔ مگر أتھۍ مالس منٛز اگر أمۍ نااِنصٲفی کٔر، أمۍ کموو نہٕ، أمۍ خرچوو نہٕ شریعت مطابق، تیٚلہِ چھِ اتھ گۄڈٕنِکۍ زٕ حرف ژٹٕنۍ، دال تہٕ یے۔ لاسٹٕکۍ ترٛےٚ حرف چھِ روزان نوٗن، الف، رے، سُہ گوٚو نار۔ یہِ پونٛسہٕ، یہِ مال چھُنہٕ وۄنۍ دیٖن روزان کینٛہہ، یہِ چھُ روزان نار، نارے جہنم۔ یہِ نار، یہِ مالدٲری چھِ أکِس اِنسانس خٲطرٕ مُصیٖبت تہٕ غم تہٕ پریشٲنی ہُنٛد باعث بنان۔ مال کماوُن۔ گۄڈٕنیتھٕے چھُ أکِس مُسلمانس سونٛچُن، بہٕ گوٚژھُس مال کماوُن تَمہِ طریٖقہٕ سان، یہِ گوٚژھ نہٕ میانہِ خٲطرٕ، دیٖنس خٲطرٕ، دیٖن دٲری منٛز رکاوٹُک ذٔریعہٕ بنُن۔ یہِ گوٚژھ نہٕ میانہِ خٲطرٕ دیٖن ختم کرنُک ذٔریعہٕ بنُن، بلکہِ یہِ گوٚژھ میانہِ خٲطرٕ دیٖن دار بننُک تہٕ مُسلمان بننُک ذٔریعہٕ بنُن۔ امام غزالی رحمتہ اللہ علیہ چھِ اوے فرماوان کہِ مال ہسا چھُ سرفہٕ سٕنٛدۍ پٲٹھۍ۔ مال چھُ سرف، یُس زہریٖلہٕ چھُ آسان۔ رٹن وول اگر انجان آسہِ، تٔمِس تگہِ نہٕ سرف رٹُن۔ یہِ لاگہِ پتہٕ أمِس سرفس رٹُن، یہِ سرف کیٛاہ کرِ؟ یہِ دِیہِ ٹۄپھ أمِس، یہِ واتنایہِ أمِس تکلیف۔ اگر پایزن وول سرف اوس، زہر ترٛایہِ، یہِ بنہِ أمِس خٲطرٕ جان لیوا۔ مگر اگر کانٛہہ سیٖنیَر نفر آسہِ، تجرُبہٕ یافتہٕ نفر آسہِ سرف رٹنس منٛز، سُہ تہِ رٹہِ سرف، مگر سُہ رٹہِ سرفس تمہِ طریٖقہٕ سان، سُہ سرف دِیہِ نہٕ تٔمِس ٹۄپھ۔ یہِ بنایہِ نفر أمِس سرفس تریاک۔ ساینسی اعتبار سرفن منٛز چھِ کینٛہہ پٔرسنٹ یُس زہریٖلہٕ چھُ آسان۔ واریاہ چھِ سرف تِم یِم انسان سٕنٛدِ خٲطرٕ فٲیدٕ مند چھِ۔ یتھ منٛز سرفس کینٛہہ دوا چھِ تِم تہِ بنان یِم انسان سٕنٛدِ صحت خٲطرٕ ضروٗری چھِ۔ مگر أمِس صرفس نِش تِم چیٖز حٲصِل کرنس منٛز ہیٚکہِ سُے فٲیدٕ حٲصِل کٔرِتھ یُس صرفس نِش مٲہِر آسہِ، بہٕ کِتھ پٲٹھۍ رٹن، بہٕ کِتھ پٲٹھۍ کرن یہِ استعمال۔ ٹھیٖک یِتھے پٲٹھۍ مال، اگر یہِ انجان اوس، بے دیٖن اوس، یہِ ہسا چھُ صرفس رٹان، یہِ دِیہِ أمِس ٹۄپھ، یہِ کرِ أمِس ہلاک، یعنی دیٖنس نِش کرٮ۪س غٲفِل۔ وۄنۍ اگر مٲہِر اوس یہِ، أمِس آسہِ واقفیت دیٖنٕچ، یہِ تہِ رٹہِ مال، مگر یہِ مال کرِ استعمال تِتھ پٲٹھۍ، یہِ واتنایہِ أمہِ سۭتۍ واریاہن فٲیدٕ۔ اوے فرمووُکھ اللہ تعالیٰ قرآنس منٛز، یا ایھا الذین آمنوا انفقوا مما رزقناکم، اے ایمان والیو، خرچٲیِو تمہِ مالہٕ منٛز یُس مےٚ تۄہہِ عطا کوٚروٕ، من قبل ان یأتی یوم، ییٚمہِ دۄہ یِنہٕ برونٛٹھ، لا بیع فیہ ولا خلة ولا شفاعة، ییٚمہِ دۄہ نہٕ نہ کانٛہہ دوستی بکار یی، نہ کانٛہہ خرید و فروخت بکار یی، نہ کانٛہہ سفٲرِش بکار۔ یا سورہ منافقینس منٛز چھُ اللہ تعالیٰ فرماوان، یا ایھا الذین آمنوا انفقوا مما رزقناکم من قبل ان یأتی احدکم الموت۔ اے ایمان والیو، تۄہہِ موت یِنہٕ برونٛہہ برونٛہہ خرچٲیِو تمہِ مالہٕ منٛز یہِ مےٚ مال دیُتوٕ۔ اگر نہٕ خرچووٕ، تۄہہِ منٛز وَنہِ پتہٕ اکھ نفر، لولا اخرتنی الی اجل قریب، پروردگارا، مےٚ دِکھ نا مہلت مختصر، زیادٕ وقت نہٕ، بلکہِ تیوٗت وقت، فاصدق واکن من الصالحین، یتھ منٛز بہٕ صدقہٕ خٲرات کرٕ، مال خرچاوٕ بہٕ دیٖنس منٛز، واکن من الصالحین، بہٕ بنہٕ نیکوکارو منٛز۔ اللہ تعالیٰ چھُ بیان کران، ولن یؤخر اللہ نفسا اذا جاء اجلها، مگر ییٚلہِ وقت چھُ واتان آخری لمحاتُک، سُہ چھُنہٕ پتہٕ ٹلان، پتہٕ چھُنہٕ انسانس موقعہٕ میلان۔ وۄنۍ سُہ چھُ ٲخری لمحات آسان أکِس انسانس خٲطرٕ، ییٚمہِ وِزِ انسان تمنا کرِ، کاش کہِ مےٚ آسہِ ہا کانٛہہ چیٖز یُس بہٕ خرٕچ کرٕ ہا، مگر سُہ خرٕچ مال تہِ چھُ، مستحق تہِ چھُ برونٛٹھ کَنہِ، یِمن پٮ۪ٹھ خرچایہِ ہا، مگر اَکُے وقت، اَکُے چیٖز چھُنہٕ، سُہ کیٛاہ چھُنہٕ؟ وقت چھُنہٕ۔ اس لیے رۄب سُنٛد چھُ گۄڈٕ شُکُر کَرُن۔ رۄبن اَسہِ منٛز زیادٕ تر چھِ تِم اللہ تعالیٰ ہن بنٲومٕتۍ، یِمن رۄبن مالی وسعت چھِ دِژمٕژ۔ اتھ منٛز چھُ اکھ چیٖز ذہنس منٛز تھاوُن کہِ مےٚ گوٚژھ یہِ مال رزقِ حلال آسُن، یہِ گوٚژھ نہٕ حرام رزق آسُن مےٚ۔ خدا نخواستہ اگر مےٚ ارب پوٚتُے آسہِ، مگر آسہِ حرام آمدنی، یہِ کماونُک ذٔریعہٕ چھُ، یہِ چھُنہٕ میانہِ خٲطرٕ جٲیز۔ بہٕ کوٗتاہ خرچاو پتہٕ، اتھ چھُنہٕ کانٛہہ موٚزوٗرۍ، کانٛہہ بدلہٕ اللہ تعالیٰ ہس نِش، بلکہِ یہِ چھُ پکڑ أمِس انسانس محشر کِس میدانس منٛز، یتھ متعلق بیان کوٚر رسول نازنین صلی اللہ علیہ وسلمو۔ قیامتہٕ کہِ دۄہ یی أکِس مسلمانس پانٛژن سوالن متعلق، پانٛژن چیٖزن متعلق سوال کرنہٕ، یِمن منٛز اکھ سوال آسہِ مالس متعلق، این اکتسب، کتہِ پٮ۪ٹھ ہسا کموو أمۍ انسانن یہِ مال؟ اگر حرام ذرایع ٲسۍ، سُہ انسانس خٲطرٕ چھُ وبال آخرتس منٛز۔ اس لیے أکِس مسلمانس، ییٚمِس اللہ تعالیٰ ہن ایمانٕچ دولت چھِ دِژمٕژ، امہِ پتہٕ چھُ مسلمان یوٗت رۄبن چُنمُت پننہِ خٲطرٕ، یہِ چھِ نمازن ہٕنٛز پابندی کران۔ ترٛیٚیِم نعمت چھس اللہ تعالیٰ ہن کٔرمٕژ کہِ یہِ چھُ مال کماونس منٛز لوٚگمُت، أمِس چھُ امہِ وِزِ سونٛچُن کہِ بہٕ چھُس مسلمان، بہٕ چھُس نماز گُزار، بہٕ چھُس دیٖندار، مےٚ پزِ اتھ منٛز یِمن چیٖزن تہِ خیال کرُن، بہٕ گوٚژھُس نہٕ حرام مال کماوُن۔ أمِس پزِ چینج کرُن پنُن سسٹم، اگر یہِ حرامس منٛز مبتلا آسہِ۔ یہِ چھُنہٕ أمۍ سٕنٛدِ خٲطرٕ نجاتُک ذٔریعہٕ، یہِ چھُ أمِس خٲطرٕ دُنیاہس منٛز تہِ عذاب، آخرتس منٛز تہِ آسہِ بڑٕ خطرناک أمۍ سٕنٛدِ خٲطرٕ عذاب۔ وۄنۍ ییٚمِس رۄبن مال دیُت، اللہ تعالیٰ چھُ سورہ تکاثر بیان کران، الہاکم التکاثر۔ أتھۍ منٛز چھُ بیان کران، ثم لتسألن یومئذ عن النعیم۔ تَمہِ پتہٕ یی تۄہہِ پرٛژھُن ضروٗر، بہِ ضروٗر، یقیناً نعمتن متعلق۔ اور نعمتن منٛز ییٚتہِ ہسا اکھ صحت چھِ، ییٚتہِ ہسا اکھ ایمان چھِ، ییٚتہِ ہسا اکھ اللہ تعالیٰ ہن یہِ چیٖز مُسلمانس دیُتمُت چھُ، ایمانٕچ دولت، نمازن ہُنٛد پرنٕچ توفیق، صحت چھُنہ دیُتمُت، تتہِ چھُ رۄبن أکِس مُسلمانس مالدٲری تہِ عطا کٔرمٕژ۔ یا اگر مےٚ ذٔریعہٕ چھُ حلال کماونُک مال، امہِ پتہٕ چھِ مےٚ ذمہ دٲری، یہِ مال کِتھ پٲٹھۍ خرچاو بہٕ۔ تتھ منٛز چھِ گۄڈٕنِچ اکھ ذمہ دٲری أکِس مُسلمانس، یتھ منٛز عبادتُک بوٚڑ بار ذٔریعہٕ چھُ، یہِ گوٚژھ امہِ مالُک زکاتُک حق ادا کرُن، یہِ گوٚژھ غریٖبن تہٕ فقیٖرن تام۔ یہِ چھِ عبادت۔ صدقات نافلہ، نفل صدقہٕ کرُن، یہِ تہِ چھِ عبادت۔ عام لُکن فٲیدٕ واتناوُن، غریٖبس مدد کرُن، یہِ تہِ چھِ عبادت۔ پننِس عیالس کھیاناوُن چاناوُن، تِم گٔژھۍ نہٕ کُنہِ اعتبار تکلیفس منٛز تہٕ پریشان گژھٕنۍ، یہِ تہِ چھِ اکھ عبادت۔ مدارسن، مساجدن، یتیٖم ٹرسٹن، بیت المالن، ییٚتٮ۪س تہِ مُسلمانن ضروٗرت چھِ مالٕچ، اتٮ۪س چھُ اکھ مُسلمان یہِ مال خرٕچ کران، یہ بھی انسان کے لیے ایک عبادت کا ذریعہ ہے۔ اور امیُک اکھ ثواب کیٛاہ چھُ، بدلہٕ کیٛاہ چھُ، اتھ کیٛاہ چھُ فٲیدٕ؟ حدیث قدسیس منٛز چھِ اللہ تعالیٰ بیان کران، ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ راوی، حضور فرمو صلی اللہ علیہ وسلم کہ اللہ تعالیٰ چھُ فرماوان، انفق یا ابن آدم، اے ابن آدم، آدم زاد، آدم سٕنٛدۍ اولاد، خرٕچ کر، انفق علیک، ژےٚ پٮ۪ٹھ یی خرٕچ کرنہٕ، ژےٚ پٮ۪ٹھ یی۔ یعنی اتھ حدیث قدسیس منٛز چھُ اللہ تعالیٰ بیان کران، یُس انسان خرٕچ چھُ کران، تٔمۍ سُنٛد مال چھُنہٕ ضایع گژھان، بلکہ اللہ تعالیٰ چھُ تتھ ہُرٮ۪ر تہِ کران تہٕ اضافہٕ کران۔ یہِ چھُ حدیث قدسیس منٛز، یُس بخاری، مسلم شریف تہٕ مشکات شریف روایت چھِ، اتھ منٛز چھُ اللہ تعالیٰ بیان کران۔ حدیث قدسی چھُ زیادٕ بوٚڑ فضیلت آسان حدیث منٛز نسبت۔ امہِ پتہٕ وٕچھو قرآنس منٛزٕے، اللہ تعالیٰ چھُ قرآنس منٛز یہِ بیان کران، وما انفقتم من شيء فهو يخلفه۔ ژٕ یہِ تہِ کیٛاہ خرٕچ کرکھ، تمیُک بدلہٕ تہٕ معاوضہٕ دی اللہ تعالیٰ ژےٚ۔ سُہ ضایع گژھِ نہٕ چون۔ اوے چھُ حضرت امام حسن رضی اللہ تعالیٰ عنہ ٲسۍ اَکہِ دۄہ مال خرٕچ کران وافر مقدارس منٛز۔ متعلقینو کوٚر عرض، اے حسن، یوٗت مہ کٔرِو مال خرٕچ، لا اسراف فی الدین، دیٖنس منٛز چھُنہٕ اسراف جٲیز۔ امام حسن رحمت رضی اللہ تعالیٰ عنہ بیان کوٚر، لا اسراف فی الخیر، خٲرس منٛز یہِ تہِ کینٛہہ أسۍ خرٕچ کرو، سُہ چھُنہٕ اسراف شُمار گژھان۔ اگر أسۍ غلط کامہِ منٛز خرٕچ کرو، یہِ ہسا چھِ فضوٗل خرچی، یہِ چھِ اسراف۔ وۄنۍ اگر أسۍ خۄداے سٕنٛدِ وتہِ منٛز خرٕچ کرو، یہ اسراف نہیں، یہ اللہ کو پسندیدہ ہے۔ اور کینٛہہ واقعات چھِ اتھ منٛز، یِم بوزنس لایق چھِ، تاکہِ اَسہِ گوٚژھ اکھ شوق جذبہٕ بڑُن۔ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز مال خرچ کیٛاہ فضیلت چھِ۔ اکھ حدیث پاک چھُ بیان کوٚر نبی کریم صلی اللہ علیہ وسلم، یُس شخص کٲنٛسہِ کانٛہہ چیٖز دی غیر متوقع طور پر، اللہ تعالیٰ کرِ تٔمِس تَمہِ کہِ بدولت مغفرت۔ غیر متوقع گوٚو، سپوز أکِس نفرس چھِ ضروٗرت رۄپیہِ 1000ٕچ، مےٚ لٔج پَے أمِس چھِ رۄپیہِ 1000ٕچ ضروٗرت۔ أمِس نفرس تہِ چھِ پَے، یہِ ہسا دی مےٚ رۄپیہِ 1000۔ یہِ چھِ أمِس اُمید، توقع۔ مگر بہٕ چھُس 1000 بجایہِ 10,000 رۄپیہِ أمِس دِوان۔ أمِس اُمید چھا أمِس؟ یُتھُے 10,000 چھُ وٕچھان، یہِ کوٗتاہ خۄش چھُ گژھان۔ بیان کوٚر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ کہِ بدولت اکھ گٔے فضیلت پننہِ جایہِ، صدقٕچ فضیلت کیٛاہ چھِ، جنتس منٛز کیٛاہ کیٛاہ نعمتہٕ آسہِ۔ مگر بیٛاکھ رۄب چھُ بیان کران، مےٚ دیُت ژےٚ پروانہٕ، ژےٚ چھی اللہ تعالیٰ مغفرت۔ سانیو اسلافو منٛز عبداللہ بن مبارک رحمۃ اللہ علیہ مالدار ٲسۍ۔ اکھ نفر اوس قرضس منٛز ڈُبیومُت، ییٚمِس 700 درہم ٲسۍ ضروٗرت۔ نفرو دیُتُس اِشارٕ، ژٕ گژھ سا عبداللہ بن مبارکس نِش۔ ییٚتہِ ییٚلہِ کانٛہہ غریٖب چھُ آسان، پتہٕ ییٚلہِ یِوان، ہے، بہٕ ہا چھُس مجبوٗر، پتہٕ چھُس کانٛہہ وَنان، فلٲنۍ مالدار چھُے۔ مالدار چھُ واریاہ، مگر کینٛہہ چھُ سۄرُپھ بٔنِتھ مالس پٮ۪ٹھ۔ مگر سُہ ہسا چھُے سُہ کَرِ أمِس خٲلی۔ کَتھ بوٗزِو غور سان۔ سُہ کَری نہٕ خٲلی ژےٚ، اُمید ہٮ۪تھ یِکھ ژٕ واپس۔ لُکو دیُت ایڈریس عبداللہ بن مبارک رحمتہ اللہ علیہ سُنٛد۔ ییٚلہِ نفر آو عبداللہ بن مبارکس نِش، نہ حظ، مےٚ چھِ یِتھ پٲٹھۍ ضروٗرت۔ أمۍ لیوٚکھ أمِس پرچی پٮ۪ٹھ، میٲنِس مُنشِیَس نِش گژھ، یُس خزانُک مٲلِک چھُ مالدارن، تٔمِس وَن، یِم رۄپیَس 7000 دِ۔ کوٗتاہ؟ ضروٗرت کۭتیاہ چھِ؟ 700۔ یہِ نفر گوٚو یہِ رۄپے ہٮ۪تھ، یہِ پرچی ہٮ۪تھ أمۍ سٕنٛدِ مُنشِیَس نِش۔ مُنشی ییٚلہِ کھوٗل، أمِس چھُ ضروٗرت 700، مگر عبداللہ مبارکس چھِ لیکھمٕتۍ 7000۔ أمِس گوٚو خیال، عبداللہ مبارکس ما گوٚو غلط شاید لیکھُن، یہِ آو دَوان دَوان، عبداللہ، تۄہہِ ما چھُو غلطی سان لیوٚکھمُت 7000 درہم؟ أمِس چھُ ضروٗرت 700۔ دوٚپنَس، مُنشی، ژٕ چھُکھ مےٚ ماتحت کٲم کران، ییٚمیُک مےٚ ژےٚ اجازت دیُتُے، ژٕ کر تی۔ وۄنۍ اگر حٲکِم چھُکھ بنان، تیٚلہِ بن میانہِ جایہِ، بہٕ روزٕ چانہِ جایہِ۔ وۄنۍ دِزِ نہٕ 7000 درہم کینٛہہ، بلکہِ 14000 درہم دِزِ۔ کۭتیاہ دِزِ؟ یہِ گوٚو پریشان۔ دوٚپنَس، شیخ، ہے، یِتھ پٲٹھۍ مال سورُے خرٕچ گژھِ۔ دوٚپنَس، نہ، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس شخص کٲنٛسہِ مال چھُ دِوان غیر متوقع طور پر، رۄب چھُ تٔمِس مغفرت کران، تٔمۍ سُنٛد مال چھُنہٕ ضایع گژھان۔ ییٚمہِ وِزِ مےٚ أمِس 7000 دِژے، یہِ گژھِ ہا خۄش، أمِس ٲسۍ 700 ضروٗرت، مگر أمِس لٔج پاے تٔمِس، نا، یاد یِیو أمِس 7000۔ اس لیے میں نے ڈبل اور کیا، 14000، تاکہ وہ غیر متوقع طور پر اس کو دیکھ کر خوش ہو جائے، اس کو دیکھ کر۔ صحابہ کے دور میں ییٚلہِ أسۍ نظر تراوان چھِ، اکھ صحابی چھِ عبداللہ بن ابی جعفر، عبداللہ بن جعفر رضی اللہ تعالیٰ عنہ، حضرت جعفر سُنٛد بچہٕ، یُس جعفر حضرت علی سُنٛد برادر اوس، علی بن ابی طالب، جعفر بن ابی طالب۔ عبداللہ بن ابی جعفر چھُ بڑٕ سخی انسان صحابیو منٛز، بڑٕ سخاوت کے چرچے ان کے۔ أمۍ وُچھ مدینہ منورس منٛز اکہِ پھِرِ، یہِ اوس پکان، أکِس باغس منٛز وُچھُن اکھ حبشی غلام بِہِتھ۔ یہِ چھُ کھٮ۪وان، أمۍ وُچھ أتھۍ دوران ہوٗن یِوان، کھڑا کھڑا بِہِتھ ہوٗن، یہِ چھُ أمِس غلامس کُن وُچھان۔ أمۍ غلامن ترٛوو یہِ کھیوٚن أتھی، یہِ چھُ دِوان أمِس ہوٗنِس۔ ہوٗن ییٚلہِ اکھ ژوٚٹ کھیٚیہِ، کینٛہہ ٹایم گوٚو، ہوٗن چھُ بیٚیہِ وُچھان أمِس تھل تھل۔ ہوٗنِس چھَنہ یِہوٚے خاصیت، سُہ ما ژَلہِ سہل سہل۔ یہِ غلام چھُ بیٛاکھ ژوٚٹ کران، یہِ چھُ دِوان أمِس۔ أمۍ ییٚلہِ کھیٚیہِ، یہِ چھُ بیٚیہِ وُچھان أمِس۔ ترٛیٚیِم ژوٚٹ تہِ دِژ أمِس۔ عبداللہ بن جعفر ییٚلہِ وُچھان، یہِ گوٚو حٲران أمِس۔ یہِ گوٚو أمِس نزدیٖک، دوٚپنَس، مےٚ وَن تہٕ، یہِ کیٛاہ ماجرٕ؟ دوٚپنَس، مدیٖنَس منٛز وُچھ نہٕ مےٚ کانٛہہ ہوٗنا ییٚتہِ۔ یہِ چھُ شاید خبر دوٗر درازُک ہوٗن آمُت یَتھ باغَس منٛز۔ یہِ اوس مےٚ وُچھان، مےٚ آو خیال، خبر کانٛہہ کھٮ۪نہٕ خٲطرٕ دی سا یا۔ اَوَے تُلنٲوۍ أمِس ترٛےٚ ژۄچہِ۔ عبداللہ بن جعفرن کوٚر بیان، وۄنۍ چھے کتھ ژوٚٹ ژےٚ؟ دوٚپنَس، نہ حظ، ترٛیٚیہِ ژۄچہِ ٲسۍ ترٛٮ۪شوَے مۄکلے۔ دوٚپنَس، زٕے دِیٖزٮ۪س، اکھ کھیٚیہِ ژےٚ پانس، ژٕ کیٛاہ کرکھ وۄنۍ؟ دوٚپنَس، اگر نہٕ اَکہِ دۄہ کھٮ۪مو، پریشان گژھُن ضروٗرت چھُنہٕ، کم از کم اکھ بے زبان جانور، تٔمِس کھسہِ یٔڑ۔ عبداللہ بن جعفر رضی اللہ تعالیٰ عنہ، اچھا، دِلٕے سان ووٚنُن، میں تو بڑا سخی ہوں، لیکن مجھ سے زیادہ بڑے سخی یہاں کے غلام ہیں۔ دوٚپُن، نہ، اتھ کرٕ بہٕ بدلہٕ تفاوت۔ یہِ گوٚو أمِس مٲلکس، باغ کِس مٲلکس۔ تاریخ نگار بیان کران، یہِ اوس حضرت عثمان غنی رضی اللہ تعالیٰ عنہ خاندان منٛز، خاندان کِس کٲنٛسہِ سُنٛد باغ یہِ۔ عبداللہ بن جعفر گوٚو تِمن، أمِس سۭتۍ، تُہۍ کٔرِو کٲم، یہِ باغ تہِ کٕنِہُن، غلام تہِ کٕنِہُن۔ باغ تہِ کٕنِہُن، یہِ چھُ مٔلۍ ہٮ۪وان۔ اَمہِ پتہٕ گوٚو أمِس غلامس، دوٚپنس، مےٚ آیہِ چٲنۍ سخاوت پسنٛد، میں نے آپ کو آزاد کرایا۔ غلامن اوس، مےٚ چھُ غم، بہٕ اوسُس تِہُنٛد غلام، یِم بڑٕ اللہ تعالیٰ سۭتۍ رٔلِتھ ٲسۍ، جُڑِتھ اوس سُہ خاندان۔ عبداللہ بن جعفرن دوٚپُس، میں نے آزاد کیا، لیکن جس باغ میں آپ کام کر رہے تھے، وہ باغ میں نے آپ کو وقف کیا، وہ میں نے آپ کو دیا۔ عبداللہ بن جعفر بیان کران کہ یہِ غلام ووٚتھ، اے عبداللہ بن جعفر، گواہ رہ، میں یہ باغ اللہ کے راستے میں وقف کر رہا ہوں۔ آپ اندازہ کیجیے، ییٚمِس شخصس فکرِ آخرت چھِ آسان، تٔمِس چھُنہٕ ذہنس منٛز یہِ آسان کہِ مےٚ گوٚژھ مال جمع گژھُن، کہِ بہٕ گوٚژھُس یہِ مال تھاوُن پننہِ جایہِ۔ نہ، رۄب چھُ بڑاوان أکِس مُسلمان سُنٛد مال۔ رۄب چھُ یی بیان کران سورہ بقرہس منٛز، "واللہ یعدکم مغفرۃ منہ وفضلا۔" رۄب چھُ تۄہہِ وعدٕ کران، مغفرتُک بیٚیہِ مال بڑاونُک۔ الشیطان یعدکم الفقر ویأمرکم بالفحشاء، بیٚیہِ چھُ تۄہہِ حُکم دِوان گۄناہ کرنُک۔ شیطان ترٛاوِ مالدارس ذہنس منٛز، اگر ژےٚ رۄپیس 1000، رۄپیس 10,000 خرچٲیِتھ، رۄپیہِ لچھ اگر اوسُے تہِ، تیٚلہِ روٗزی 90,000، پگاہ کیٛاہ کرکھ؟ مگر رۄب چھُ بیان کران، ییٚلہِ ژٕ مال خرٕچ کرکھ، چون مال ضایع گژھِ نہٕ۔ تۄہہِ وٕچھوا کانٛہہ سخی انسان، سخاوت وول، تٔمِس گوٚو مال کم زانٛہہ؟ مال کو بڑھانا ہے۔ اسلاف اور صحابہ کا جو طریقہ تھا، تِم ٲسۍ خۄداے سٕنٛدِ وتہِ منٛز مال خرچٲوِتھ مال بڑھاوان۔ اور ہمارا طریقہ ہے، ہم مال جمع کر کے ہم خود کنگال ہوتے ہیں۔ پتہٕ چھِ تِم دٲدۍ، تکلیف، پریشٲنی، کوٹ، کیٛاہ کیٛاہ چیٖز چھِ، مُصیبت آسان، گٲلۍ آسان، تکلیف آسان، اس مالدار کا پیسہ سارا وہیں خرچ ہوتا ہے۔ اس لیے رب نے جو نعمت دی ہے، اس نعمت کی قدر کیجیے۔ خصوصاً مالدار انسان، مال کٔرِو خرچ، یہِ کٔرِو یوٹیلائز خۄداے سٕنٛدِ وتہِ منٛز، یہِ خرچٲیِو خۄداے سٕنٛدِ مصرفس منٛز، رۄب بڑایہِ دۄہ کھۄتہٕ دۄہ۔ اتھ اوس واریاہ سسٹم اصل۔ بار بار جو میں عرض کر رہا ہوں، سٲنۍ مبلغین امام حضرات یی ونان آسان، اکھ بیت المالُک یُس اکھ کنسپٹ اوس، یہِ کٔرِو مضبوٗط تہٕ فعال، تاکہِ ییٚمہِ وِزِ تہِ سوسایٹی منٛز کُنہِ تہِ اعتبار ضروٗرت واتہِ، یہِ مال گوٚژھ تَتہِ تَمہِ وِزِ خرٕچ گژھُن۔ الحمدللہ، وۄنۍ آو شعوٗر مُسلمانن، جایہِ جایہِ چھِ وٕنکیٚن بیت المال کھڑا گٔمٕتۍ۔ اَسہِ تہِ چھُ ییٚتِس خۄدایَس حوالہٕ بیت المال اکھ مضبوٗط سسٹم تھوٚومُت، پٔتِم زٕ ترٛےٚ ؤری ہٮ۪تھ چھِ کران تَتھ بیٚیہِ کٲم أسۍ۔ الحمدللہ، مستحق تک پہنچ جاتا ہے۔ تہٕ ییٚمہِ وِزِ تہِ تۄہہِ اَسہِ گُزٲرِش کٔر اَمِچ، تۄہہِ کٔروٕ نہٕ زانٛہہ تہِ سٲنۍ رِکویسٹ کینسل، سُہ کٔروٕ نہٕ زانٛہہ تہِ تۄہہِ، مطلب، تَتھ رد کٔروٕ نہٕ تۄہہِ کینٛہہ، بلکہِ ہمیشہِ کوٚروٕ لبیک۔ کیٛازِ ذہنَس منٛز چھُو تۄہہِ اَکھ کَتھ، مولوی صٲب کیٛاہ وَنہِ، کیٛاہ نہٕ وَنہِ، مگر بیان کوٚر حضرت اللہ جل شانہن، اے مسلمان، مال کر خرچ، بہٕ بڑاوے۔ مولوی صٲب کیٛاہ وَنہِ، کیٛاہ نہٕ وَنہِ، مگر بیان کوٚر حضرت محمد رسول اللہ صلی اللہ علیہ وسلمو، ییٚلہِ مال خرچ کرکھ، چون مال ضایع چھُنہٕ گژھان کینٛہہ، بلکہِ چٲنِس مالَس منٛز چھُ اللہ تعالیٰ برکت عطا کران۔ پٔتمہِ جمعس پٮ۪ٹھ تہِ کوٚر تۄہہِ اَسہِ عرض، ہر وِزِ چھِ بیت المال تہِ جمع گژھان، مگر آز چھِ اَسہِ بیٚیہِ بیٛاکھ گُزٲرِش تۄہہِ بہٕ کرٕنۍ۔ اَسہِ چھِ اکھ بڑٕ ضروٗرت مند اکھ نفر، ناو ہٮ۪کو نہٕ ڈِکلیئر کٔرِتھ کینٛہہ، کانٛہہ چھُ یژھان کہِ میون ناو گوٚژھ نہٕ ظٲہِر گژھُن، لیکن کمیٹی کو پتہ ہے کہ بندہ کون ہے، ہسپتالس منٛز چھِ ایڈمٹ، ضروٗرت چھِ پونٛسن ہٕنٛز۔ اوٚتام اوس خۄشحال، مگر حالات بنے تِتھۍ کہِ ضروٗرت چھِ تِمن بڑٕ ضروٗرت، بہت ضرورت ہے، بڑی نیڈ ہے ان کو پیسوں کی۔ تہٕ سارنٕے چھِ گُزٲرِش کرنہٕ یِوان، محترم فیضان صٲب گژھِ کھڑا، بیت المالُک یُس مال آز جمع گژھِ، یہِ کنٹریبیوشن تہِ گژھِ تٔمۍ سٕنٛدِ خٲطرٕ۔ اللہ تعالیٰ کٔرِن اَمہِ سۭتۍ تٔمِس بٮ۪مارس یُس تہِ تکلیف چھُس، رب کٔرِنس شفاء کاملہ عطا، شفاء دائمہ عطا، شفاء مستمرہ عطا۔ اور تۄہہِ منٛز ییٚمِس تہِ کانٛہہ غم چھِ، پریشٲنی چھِ، کیٛازِ واریاہن چھِ مختلف پریشٲنی آسان، کانٛہہ چھُ یژھان پروردگارا میٲنۍ بٮ۪مٲرۍ گٔژھ دوٗر گژھٕنۍ، تتھ خٲطرٕ چھُ صدقہٕ خٲرات رۄپیہِ 100، رۄپیہِ 200 ییٚلہِ دِوان چھِ۔ بیان کوٚر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، صدقہٕ خٲرات کرُن، ان الصدقۃ لتطفئ غضب الرب وتدفع میتۃ السوء، کہِ پٔزۍ پٲٹھۍ صدقہٕ چھِ رب سُنٛد غضب، شرارت ختم کران، وتدفع میتۃ السوء، بیٚیہِ چھُ بُرٕ موتہٕ نِش اللہ تعالیٰ بچاوان أکِس انسانس۔ اس لیے رۄپیس 200، 300، 500 یوٗت مُمکِن سپدِ، کٔرِو خرٕچ خۄداے سٕنٛدِ وتہِ منٛز، خصوٗصاً أمِس غریٖبس خٲطرٕ۔ دِیِو اللہ تعالیٰ أمۍ سٕنٛز پریشٲنی دوٗر کرِ۔ تۄہہِ منٛز یُس تہِ کانٛہہ پریشان چھُ، اللہ تعالیٰ کرِ تَمہِ برکت سۭتۍ تُہُنٛد پریشٲنی دوٗر۔ اور گرن منٛز یُس تہِ کانٛہہ بیمار چھُ، اللہ تعالیٰ کرِ تَمہِ برکت سۭتۍ تِمن بیمارن شفاء کاملہ عطا۔ اگر رزقس منٛز کمی چھِ، اللہ تعالیٰ کرِ برکت عطا۔ اگر مالدٲری منٛز کمی چھِ، اللہ تعالیٰ کرِ مالدٲری عطا۔ اگر بے روزگار چھِ، اللہ تعالیٰ کرِ روزگار عطا۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم.